أسۍ چھِنہ سمیمٕتۍ خۄدایا، آز سٲنِس حالس پٮ۪ٹھ رحم کر تہٕ خۄدا۔ خزانہٕ دمادم وۄنۍ دِتہٕ۔ بہٕ کیٛاہ بُتھ دِمہٕ خۄدایا؟ اَکہِ دۄہ چھُنہ توٚتُے واتُن۔ بہٕ گۄناہ گار چھُس ناپتہ۔ یِمے دۄہ، یِمے آغاز اَسہِ کوٚر آز برونٛٹھ پٮ۪ٹھٕے یِمن مُسلِم تیٲری کٔر عزادٲری۔ کیٛازِ اَسہِ چھُ پَتہ آز وِزار آسہِ واتان مارکیٹ منٛز، پَتہٕ زینب چھِ واتان۔ وٕنکٮ۪ن ہسا جناب زینب درٛامٕژ قبرِ مُبارکہٕ۔ وٕنکٮ۪ن ہسا سکیٖنہ تہِ درٛامٕژ۔ سون ما بوزان چھُ خۄدایا۔ امام حسینٕنۍ ٹوٹھ کوٗر شفیع چھے۔ اگر ودُن ولد گوٚو خۄدایَس منٛز کٲفی چھِ۔ اے خزانہٕ دمادم وۄنۍ دِ۔ یا اللہ، واسطہٕ چھی بیمارِ کربلا، یِم بیمار چھِ، یِم بڑٮ۪ن بڑٮ۪ن دادٮ۪ن منٛز چھِ آمٕتۍ ہٮ۪نہٕ، لۄکٹٮ۪ن دادٮ۪ن منٛز چھِ آمٕتۍ ہٮ۪نہٕ۔ پروردگار، تِہنٛدٮ۪ن بیمارن شفا۔ یِمو حاجاتن منٛز بیمار شفا۔ تِمن بیمارن شفا۔ یتھ منٛز مجلس منٛز، گامس منٛز، بُزرگ زنٮ۪ن مردن منٛز بیمار، تِمن شفا۔ بس۔ چٲنِس قۄدرتس منٛز چھِ ہر ہمیشہٕ بہار، یتھ پٮ۪ٹھ ژٕ پنٕنۍ رحمت ترٛاوکھ، سُہ چھِ زندگی لبان۔ سٲنۍ دِل اگر موٚمٕتۍ چھِ، سانٮ۪ن دِلن اگر گۄنہن ہٕنٛز زنٛگ چھِ، خزان چھِ، اگر پننِس رحمتس منٛز انکھ، سانٮ۪ن دِلن یی بہار، سٲنۍ دِل گژھن چانہِ رحمت سۭتۍ۔ آمین۔ اَسہِ کٔر یو پٮ۪ٹھٕے مان نٔومہِ ذِلحج پٮ۪ٹھٕے چھِ أسۍ تیٲری کران یِمن آغاز۔ کَمہِ؟ اَمے شوقہٕ کہِ اگر أسۍ سَمو امام حسینن مجلسن منٛز، امام حسین کرِ، کرنایہِ قبوٗل، خالق کرِ قبوٗل امام حسین وساطت، حضرت زہرا سٕنٛز وساطت۔ أسۍ یہِ کینٛژھا یِمن مجلسن منٛز پرو، بیٚہمو، بوزو، تہِ کرِ قبوٗل۔ پرٛٮ۪تھ کانٛہہ چھُ دَپان، یِتھَے پٲٹھۍ ٲس اکھ جماعت اکھ، یۄس عباس آبادس منٛز روزان۔ یِم کیٛاہ ٲسۍ کران؟ ژھوٚٹُے بلاے لوٚگمُت۔ یہِ چھُ واریاہ بوٚڑ تفصیٖل۔ یِم تہِ ٲسۍ یِتھَے پٲٹھۍ عزادٲری کران۔ یِم تہِ ٲسۍ کران تلاش، یِم سایہِ کران، وۄنۍ ہسا ووت محرم، پتہٕ ٲسۍ عزادار سَمان تہٕ کران عزادٲری۔ ییٚلہِ أسۍ عزادٲری کران چھِ گۄڈٕ پٮ۪ٹھ، اَسہِ چھِ آسان لاسٹُک دۄہ عاشورہ، چھُنہ؟ پتہٕ چھِ أسۍ آسان مخصوٗص کانٛہہ شبیٖر تُلُن، علم تُلُن یا جلوٗس، یہِ چھِ أسۍ اَمہِ دۄہ، یعنی أسۍ چھِ دَپان، أسۍ ہسا ٲسۍ تَتھ 9 دۄہَن اَتھ سلسلس سۭتۍ، دٔہمِس دۄہَس ہسا کوٚر اَسہِ وۄنۍ جلوٗس۔ یِوان چھِ اَسہِ پَنُن اعتقاد برابر۔ دَپان، یِہُنٛد اعتقاد کیٛاہ اوس؟ ییٚلہِ یِم سَمان ٲسۍ، گۄڈٕ پٮ۪ٹھَے ٲسۍ یِم عزادٲری کران، مگر ییٚلہِ دٔہِم عاشورہ واتان اوس، شب یا دۄہل اوس واتان، روزِ عاشورہ، یِم ٲسۍ منتخب کران پننہِ جماعتس منٛز أکِس جوانس، تٔمِس ٲسۍ دَپان، ژٕ کَرُکھ بہٕ شبیٖر ابوالفضل عباس علیہ السلام۔ یِہوٚے سلسلہٕ اوس۔ اکھ دۄہ بنیو اتفاقاً، اتہِ اوس أکۍ جوانن جوین کوٚرمُت۔ یہِ تہِ اوس اکھ عزاداری محفلہِ منٛز گوٚمُت۔ أمِس ٲس أمِس عزادٲری کرٕنۍ آمٕژ سخت پسنٛد، وۄنۍ اوس یہِ گژھان۔ یِمو دوٚپ، ہے، یہِ چھِ اَسہِ سۭتۍ یِوان، أسۍ کرو اَتھ أمِس عزت مٲبی، کیازِ ییٚلہِ اَسہِ تہِ کُنہِ ساتہٕ کانٛہہ پوٚژھ یِوان چھُ، خاص کر محرمس اندر، پتہٕ ٲسۍ نوٚو نفرا وٕچھان پننہِ گامہٕ نٮ۪بر یا بدل کُنہِ اندُک امام بارگاہس منٛز، تمام چھِ أمِس تقریباً برونٛٹھ کُن گژھان۔ پوٚژھ کتیُک چھُ، کیٛاہ چھُ یہِ، پنٕنۍ مہمان نوٲزی چھِ أمِس کران، دَپان، أمِس گوٚژھ دِلس واتٕنۍ ٹھیس، یہِ گوٚژھ مےٚ باعزت یُن پتھ۔ دَپان، یِمو دوٚپ، دوٚپُکھ، کیٛاہ چھُنہ صلاح، آز کرو أسۍ پانہٕ ؤنۍ صلح۔ أسۍ یُس کران چھِ، أسۍ کرو تہِ برابر، مگر منتخب کرو أسۍ سارنٕے ہٕنٛز چھِ راے، یُس اَسہِ سۭتۍ نوٚو جوان آمُت چھُ، آز کرو أسۍ یِہوٚے یَتھ سالس منٛز شبیٖر ابوالفضل۔ ساروٕے دِژ اَکٕے راے۔ دَپان، یِم گٔے، یِمو دوٚپ، أسۍ گژھو أمِس۔ یہِ اوس بُلند جوانا، یہِ اوس قوی جوانا، خوٗبصوٗرت، قد و قامت وول۔ دَپان، ییٚلہِ أمِس نِش گٔے، یِمو کیٛاہ ووٚن أمِس؟ دوٚپہَس، چھی یہِ منظوٗر۔ شبیہ سقا۔ کرو تھے شاہ مردان۔ فرزند شاہ مردان۔ یِم گٔے أمِس، دوٚپہَس، أسۍ چھِ آمٕتۍ یہِ راے ہٮ۪تھ ژےٚ نِش، ژےٚ چھُے منظوٗر، اگر ژٕ یَتھ سالَس منٛز یِمَن دۄہَن منٛز کَرو أسۍ لاسٹہٕ کِس دۄہَس پٮ۪ٹھ أمۍ کیٛاہ ووٚن؟ یہِ اوس دِلَس منٛز کران یِہوٚے تمنا۔ مگر مولا چھُ رد کران، ارادٕ آسہِ دِلَس منٛز نیک، مولا چھُ تٔمِس مالا مال۔ أسۍ تہِ کَرِ اِنشاءاللہ مالا مال۔ ییٚلہِ أمِس جوانَس ووٚنُکھ، یہِ چھُ أنٛدٕرۍ وَدان، مگر ظٲہری گوٚو یہِ خۄش، مگر أنٛدٕرۍ چھُ یہِ وَدان، کیٛازِ؟ دَپان، بہٕ تہِ اوسُس تی یَژھان۔ کاش کہِ مےٚ گوٚژھ اَمہِ محفلہِ منٛز کینٛہہ نَتہٕ کینٛہہ میلُن۔ مےٚ کوٚرُن گۄڈَے عرض۔ دَپان، أمۍ جوانَن دوٚپ، نہ، مےٚ چھُ قبوٗل۔ نہ، اگر نہٕ سمجھ یی، وَلہ، یہِ تہِ چھُ کٲفی۔ جوانَن دوٚپ، نہ، مےٚ چھُم قبوٗل۔ تا آسہٕ فدا۔ جانو یہِ میون۔ دوٚپنکھ، مےٚ چھُ قبوٗل۔ بہٕ اوسُس تِرمذی یژھان۔ مےٚ چھُ قبوٗل تس فدا۔ جوانن دوٚپنس، مےٚ چھُم قبوٗل۔ ہے جوانو، ووٚن زُو، تُہۍ تہِ چھِو تٔتھۍ علمہِ سۭتۍ سۭتۍ نیران۔ دوٚپنکھ، مےٚ چھُ قبوٗل تس فدا۔ جوانو، دولہٕ سان، یا ابوالفضل عباس، ہر أکِس جوان سُنٛد حاجت کرِ از روا۔ دوٚپنکھ، مےٚ چھُ قبوٗل تس فدا۔ قبوٗل کٔرِو، قبوٗل کٔرِو۔ تیٚلہِ تُلو گۄڈٕ نَرِ۔ یِم اَتھٕ تُلو تھوٚد، دَپوس، خۄدایا، وَتھ وٕچھ ابوالفضل عباس۔ یُس سُفٲرشہِ در بنیو بٮ۪مارَن۔ ییٚمۍ دوٚپ، دوٚپُس، تیٚلہِ ؤنۍتو نہٕ بابا حاجت، واسطہٕ چھِ تیٚلے دروازٕ، تیٚلے روزٕ۔ ییٚمِس عزیٖزَس چھُ توٗرۍ گژھُن، تٔمِس چھُ التماس، پروردگارا، سانٮ۪ن دادٮ۪ن شفا، سانٮ۪ن بٮ۪مارَن شفا، سانٮ۪ن حاجتَن روٲیی۔ تٔمۍ سٕنٛز زیارت کرٕنۍ کر قبوٗل۔ یِم زٲیِر بِہِتھ چھِ، یِمو کٔرمٕژ چھِ تِہٕنٛز زیارت قبوٗل۔ اَسہِ تہِ کر زیارت حضرت عباس نصیٖب۔ نہ تیٚلہِ وَنان ودان ودان۔ جوانن دوٚپنس، مےٚ چھُ قبوٗل تس فدا۔ مےٚ چھُم قبوٗل تس فدا۔ جوانن دوٚپنس، بہٕ تہِ یِہوٚے تمنا کران اوسُس عزادارو۔ مےٚ کوٚت چھُنہ عزادار جوانو؟ مےٚ چھُم قبوٗل تس۔ میون زُو تہٕ تس میون یہِ زُو۔ تس۔ جوانن دوٚپنس، بہٕ تہِ یی یژھان۔ جوانن دوٚپنس، قبوٗل تس چھِ۔ مےٚ چھُم قبوٗل۔ مےٚ چھُم قبوٗل۔ کٲفی چھِ، مطلب، اگر بہٕ أتی تہِ بیٚہمہٕ، مگر ساتھ چھُنہٕ دِوان یِم کینٛہہ مِصرٕ وَنٕنۍ تُہٕنٛدِس خدمتس منٛز۔ پنٛنٮ۪ن یِمَن عزیٖزَن، یِمَن اُستادَن ہٮ۪مہٕ معٲفی، یِمَن کینٛژَن مِصرَن۔ نَتہٕ آو واللہ کٲفی چھُ یُتُے۔ خۄدا کٔرِنو مےٚ سان قبوٗل۔ دَپان، یُتھُے یہِ مطلب دۄہَس اَتھ سۭتۍ، اَتھ عزادٲری سۭتۍ روزِ، شامَس ووت یہِ جوان گَرٕ۔ ییٚلہِ یہِ گَرٕ ووت نا، گَرٕ ییٚلہِ ووت نا، پانَس سۭتۍ کٔرۍزیو، پانہٕ پانَس کَرو سوال۔ ییٚلہِ اَسہِ جوان، اَسہِ دوس علم ہٮ۪تھ یا ترٛیش آسہِ یا کانٛہہ خدمت آسہِ کران، اَتھ جلسہٕ جلوٗس یا نوحہٕ آسہِ پَران، پَتہٕ ییٚلہِ یہِ گَرٕ یی، اگر یہِ تھٔکِتھ ژھٕنِتھ کُنہِ جایہِ گَرَس منٛز پیٚیہِ، أمِس چھا پَتہٕ کانٛہہ اذیت دِوان؟ دَپان چھُس نا، اگر یہِ کِہیٖنۍ تہِ کھٮ۪ن چٮ۪ن کھیٚیہِ، أمِس مہٕ کٔرِو ایٖذا۔ کیٛازِ؟ یہِ اوس دۄہَس کَتھ سۭتۍ؟ عزادٲری سۭتۍ۔ یہِ چھُ تھوٚکمُت، یہِ چھُ تھوٚکمُت۔ دَپان، یہِ چھُنہ تھوٚکمُت دۄہَس۔ ییٚلہِ یہِ جوان واپس گَرٕ ووت، یُتھُے یہِ گَرٕ کِس سانَس منٛز ژاو، أمِس دوٚپ مٲلۍ، یہِ نا یور اَژَے، یور اَژِ ژٕ، دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژٕ گوٚو دۄہَس کَتھ دوس دارَن ہٕنٛدِ جمٲژ سۭتۍ؟ یور چھِنہٕ چٲنۍ جاے۔ أمۍ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژٕ چھُکھ دوس دارِ حضرتِ، ژٕ چھُکھ، بہٕ چھُسے دُشمَن تِمَن۔ دوٚپنَس، وۄنۍ کیٛاہ؟ دوٚپنَس، ژٕ چھُکھ نا دوس تھاوان ابوالفضل عباس؟ ژٕ چھُکھا تٔمۍ سُنٛدُے مُریٖد تہٕ عزادار؟ دوٚپنَس، آ۔ بیٚیہِ خوف کوٚرُم اقرار۔ دوٚپنَس، بہٕ نہ دِمَے نہٕ گَرٕ اَژنہٕ۔ چٲنۍ جاے چھِنہٕ یَتھ گَرَس منٛز وۄنۍ کِہیٖنۍ۔ دوٚپنَس، ژےٚ چھیا پَتہ سُہ آبدار کُس اوس؟ ابوالفضل عباس کُس اوس؟ أمۍ ووٚن، سُہ اوس آبدارِ کربلا، امام حسین وفادار، جناب زینب صاحبان۔ دوٚپنَس، ژےٚ چھیا پَتہ تٔمِس کیٛاہ کوٚر کربلا کِس میدانس؟ دوٚپنَس، کیٛاہ؟ دوٚپنَس، تٔمِس کیٛاہ ہیٚکہِ تَتہِ دۄنوَے شانہٕ، دۄنوَے گُلۍ جُدا، شانہٕ جُدا۔ دوٚپنَس، وۄنۍ کیٛاہ؟ دوٚپنَس، تیٚلہِ چھِ روا۔ ییٚلہِ ژٕ دوس اوسُکھ سُے شریٖک کٔرِتھ، تیٚلہِ چھِ روا تِتھَے پٲٹھۍ کَرٕنۍ بہٕ تہِ ژےٚ۔ دَپان، اَمہِ دٲدۍ بے خوف، بے خوف گوٚو یہِ برونٛہہ کُن أمِس مٲلِس۔ دوٚپنَس، ییٚلہِ ژٕ دَپان چھُکھ بہٕ ژَٹَے تِتھَے پٲٹھۍ نَرِ، رَچھ یِم میٛانہِ نَرِ، ژَٹھ تٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ۔ دَپان، یہِ مول گوٚو، أمۍ تُج شمشیر۔ کیٛاہ کوٚرُن؟ دَپان، وۄنۍ گوٚو بَنن پرواے۔ نا دُنیا چھُ، أمِس عزادارَس سۭتۍ کَرو أسۍ وۄنۍ نیرُن۔ أمِس یِم نَرِ ژھٕنَکھ ژٔٹِتھ۔ بَرن پرواے، دۄنوَے نَرِ ژٔٹِس گارے ستام۔ آز کٔر مےٚ حضرت ذات سٕنٛز شرط۔ یِمن دۄن منٛز اوس شیرِ خۄدا علام ترٛٲوِتھ۔ شیرِ خۄدا چھِ کفنس پارٕ کٔرِتھ، حضرت زہرا چھِ قرارٕے۔ شرما کٔرۍ زِ۔ دَپان یُتھُے أمِس حضرت زہرا سُنٛد ناو زیٚوِ درٛاو أمۍ سٕنٛز زنانہِ، دوٚپنَس، مےٚ آز سَپُد معلوٗم، ژٕ چھَکھ دوستدار، ژےٚ چھےٚ زبان تہِ سۄ۔ دوٚپنَس، آز تام اوس نہٕ مےٚ معلوٗم، مےٚ آز گوٚو آز معلوٗم، چانہِ زیٚوِ درٛاو تِہُنٛد ناو، تیٚلہِ چھَکھ ژٕ تِہُنٛدُے۔ دَپان أمِس گوٚو نہٕ برداش، زبان دِنَس۔ کیٛاہ کوٚرُن؟ دَپان اوس لایان تہٕ آزارے بیٚیہِ دِوان۔ وقتِ شام کٔرِتھ گرِ نٮ۪بر اوس، وقتِ شام کٔرِتھ۔ ییٚتہِ آسُن دوا تہِ۔ یِمو ابوالفضل عباس سٕنٛز تَتھ روزس چھِ سلام کٔرمٕژ۔ بہٕ اوسُس دیُتمُت۔ دوٚپنَکھ، لایان تہٕ ماران تہٕ وقتِ شام اوس۔ دوٚپُکھ، ییٚتہِ نہ تٕہٕنٛز جاے کِہیٖنۍ، ییٚتہِ نہ تٕہٕنٛز جاے کِہیٖنۍ۔ دَپان، یہِ نیٚچوٗ چھُ وَنان پنٛنہِ بیٚنہِ، ییٚتہِ ما کَرِ کَتھ، دَپان، یہِ نیٚچوٗ وَنان بیٚنہِ، بیٚنہِ، عزادارَن چھُو تُہۍ عزت کَران، عزادارَن چھُو تُہۍ احترام کَران، اما یِم اَسہِ گَرِ رَٹان، تِمو کٔڑۍ أسۍ گَرے، تٔمۍ کٔڑۍ أسۍ گَرے، بیٚیہِ تُہُنٛدُے گَرٕ گژھو۔ أسۍ کوٚت گژھو؟ دَپان لایان تہٕ ماران کٔڑِن گَرِ نٮ۪بر۔ کوٚت گژھن اَمہِ گَرِ؟ کوٚت گژھن؟ دَپان یُتھُے نٮ۪بر کٔڑِن، پَتہٕ ژھٕنان نٮ۪بر ییٚلہِ دوٗرے، أمۍ دُشمنِ دیٖنَن لٲجنَکھ ترٛیش۔ بہٕ دِمہٕ جوانَن دِمہٕ نہٕ بہٕ قسم، اما دعوت دِمَکھ۔ کیٛاہ ووٚنُکھ أمۍ دُشمنِ دیٖنَن؟ دوٚپنَس، گٔژھِو پھٔرِو۔ ہاے، ہاے، ہاے۔ نہ دوا چھُ۔ بہٕ چھُم بڑیو۔ کیٛاہ بات ہے۔ حضرت فریاد تس نرِ ژٔٹِس حضرت۔ گٔژھِو، گٔژھِو، ییٚتہِ نہ چھُنہٕ زانٛہہ۔ بیٚیہِ چھُ أمِس ابوالفضل عباس، خۄدا کٔرِنۍ تٔمِس أمِس سان راوٲری۔ أمِس جوان چھُ، یَس تَتہِ وٕنکٮ۪ن ابوالفضل عباسَس پٮ۪وان راوُن، حاجتَن گژھٮ۪س راوٲری۔ کیٛازِ کٔرِو نہٕ احترام؟ کیٛازِ یہِ چھُ جوان، أمِس تَتٮ۪تھ نظرِ۔ گٔژھِو فریاد۔